لله رب العالمين والعاقبة للمتقين والنار للمشركين والصلاة والسلام أشرف الأنبياء والمرسلين سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا أبي القاسم محمد وعلى آل الطيبين الطاهرين المعصومين ولعنة الله على أعدائهم أجمعين أما بعد فقد قال الله تبارك وتعالى في القرآن المجيد وهو وقامون بالمعروف وينهون عن المنكر وأولئك هم المفلحون خالقِ کائنات سن یوتا چھ شکر کرو تیوتا چھ کم یمی خالقِ کائنات اسہ بیٚیہِ اکہِ پھِرِ توفیق دیُت بیٚیہِ اکہِ پھِرِ اسہِ نصیب کرُن حسین علیہ السلام سُند عزادار بنُن معرفت حسین حٲصِل کرٕنۍ معرفت دین حٲصِل کرٕنۍ معرفت توحید حٲصِل کرٕنۍ موقع دیُتُن یہِ سورُے چھُ حُسین علیہ السلام سٕنٛدِ برکت سۭتۍ یوٗتاہ تہِ شُکُر کَرو اَتھ پٮ۪ٹھ تیوٗتاہ چھُ کَم تِکیٛازِ ذِکرِ محمد عالِ محمد علیہ السلامَس سۭتۍ چھِ اِنسانَس بقا میلان یہِ ہیٚکہِ نہٕ فنا گٔژھِتھ کِہیٖنۍ تہِ یُس تہِ اَتھ سَمنٛدرَس سۭتۍ رَلیو ییٚمہِ تہِ ولایتِ محمد عالِ محمد علیہ السلام ہِنٛد دامن روٚٹ سُے چھُ کامیاب سُے چھُ ہمیشہٕ زِنٛدٕ سُہ ہیٚکہِ نہٕ زٕہٕنۍ تہِ مٔرِتھ ظٲہِرَن چھُ دۄہ مَران سُہ مگر سُہ چھُ ہمیشہٕ خٲطرٕ زِنٛدٕ آسان بار بار چھُس بہٕ مِثال دِوان کہِ اگر ییٚتنَسَن آبہٕ گِلاس أسۍ ییٚتہِ ترٛاوو قٲلیٖنَس پٮ۪ٹھ گٲنٛٹہِ پَتہٕ اَڑِ گٲنٛٹہِ پَتہٕ دۄیہِ گٲنٛٹہِ پَتہٕ ترٛیٚیہِ گٲنٛٹہِ پَتہٕ آسہِ یہِ خۄشِک یا اَکہِ دۄہہِ پَتہٕ آسہِ خۄشِک یہِ مگر اَمہِ گِلاسُک اگر أسۍ اَکھ آبہٕ پھِر سَمنٛدَرَس منٛز ترٛاوو یہِ کَر مۄکلہِ یہِ کَر گژھِ ختم یہِ گژھِ نہٕ ختمٕے مگر یہِ کہِ سَمنٛدَر ختم گژھِ اگر سَمنٛدَر ختم گژھِ یہِ گژھِ اگر نہٕ سَمنٛدَر گژھِ ختم یہِ گژھِ نہٕ ختم کِہیٖنۍ یِتھَے پٲٹھۍ چھُ یُس زَن پَنُن پان خۄدایَس سۭتۍ رَلایہِ یُس زَن پَنُن پان توحیٖدَس سۭتۍ رَلایہِ یُس زَن پَنُن پان محمد عالِ محمد علیہ السلامَس سۭتۍ رَلایہِ سُہ تہِ کیٛاہ چھُ سُہ اِنسان چھُ تِتھَے پٲٹھۍ یُتھ کال ذِکرِ محمد عالِ محمد چھُ تیُتھ کال چھُ سُہ زِنٛدٕ یِمو نَمَن شہرَن گامَن منٛز یَتھ کٔشیٖرِ منٛز اِبتِدا آسہِ کٔرمٕژ زِ عزادٲری شروٗع آسٮ۪کھ کٔرمٕژ آز تہِ چھِ تِمَن پَنٕنۍ ثواب میلان ژےٚ تہِ مےٚ میلنا یا نہ میلنا یہِ چھِ سٲنِس محنتَس پٮ۪ٹھ دارمدار مگر یِمو یہِ کُل لَگوو شجرے طیبہ یِمو یہِ لوگ تہٕ تِم چھِ آز تہِ زِنٛدٕ تِم موٗدۍ نہٕ کینٛہہ تِم چھِ حیات تِمن چھُ پَنُن اجر چھُ تِمن میلان لِہذا کہِ خۄداوَندِ عالم سُنٛد یہِ توفیٖق اَسہِ میلُن یہِ چھُ بوٚڑ بار توفیٖق یوٗتاہ شُکُر کَرو پَتہٕ قدٕر کَرٕنۍ نۄمَن لحظاتَن قدٕر کَرٕنۍ نۄمَن دۄہَن قدٕر کَرٕنۍ نۄمَن شَبَن قدٕر کَرٕنۍ یہِ چھُ اَہم فٔریٖض اَسہِ کہِ یہِ عزادٲری یہِ حُسینِیت یہِ گٔژھ نہٕ فقط یِمنٕے ژۄدہَن شَبَن آسٕنۍ کِہیٖنۍ اَمہِ پَتہٕ تہِ گٔژھ اَسہِ حُسینی ہمیشہٕ آسٕنۍ اَمہِ پَتہٕ تہِ گوٚژھ سون کِردار حُسینی آسُن اَمہِ پَتہٕ تہِ گوٚژھ سون اخلاق اخلاقہِ حُسینی آسُن اَمہِ ساتہٕ اَمہِ پَتہٕ تہِ گوٚژھ سون وۄتھُن بِہُن حُسینی آسُن
هر کان عمل که سوسنی آسی. مثلا اگر اسمزن ممکن است یه نسن کنجای اگر پرفیم و دکان آسی اس پرفیم از دکان اسمز گاسه و اگر نه چکو تی پان استایت کهین مگر یم سات استایتی نیاره و کنسی برنش که نیاره تمیس که یه تمیسی اترین زی خوشبوی است پرفیم و خوشبوی است اسنه چوکنه چوکنه که مگر چگوک تات جای گوک یه نزن پرفیم است یہ خوشبو چھونا چکت نسن آخ یہ دے پر گئے سون اخلاق ونن سون کردار گئے سون یہ چھو مجلس حسینی پیٹھ آمد یہ چھو امام بارگاہ پیٹھ آمد یہ چھو ذکر محمد آل محمد علیہ السلام زیتنس مجلس اسشتت نسن آمد کیا جی یہ اخلاق یہ کردار یہ کریکٹر یہ کت میلے یہ میلے محمد آل محمد علیہ السلام ہندے مجالس من صلوات پر بر محمد آل محمد عزیزانی محترم عزاداری ابا عبدالله الحسین امکچو سوی هدف یزن قیام انبیاء علیه السلام چون امکچو سوی هدف مقصد گرز گاید یم کتر اخلش چووساس انبیاء آی سوزنه امام حسین علیه السلام سند قیام که چه زیارت اربعین اسمه چه فرمان بزل محجتو فیق پروردگار امکر سواری که خرش کم خطره چونیم بند جهالت مز کدن خطره یا سکر حسین علیه السلام من دیسی سری قربانی دیسن کم خطره یم امی جهالت مز کدن خطره یعنی یه فکر پاکیز کدن خطره یہ زندگی پاکیز کرنے خطر یہاں وطن بیون رہن سہن پاکیز کرنے خطر یہ ساری جس پر بینی خود امام حسین علیہ السلام چھے یہاں ساتن مدین پیٹھے حرکت چکران اٹھو و رجب تاہم برہن چھے محمد بن حنفی اسی پنن وسیعت نام دیوان یتمز ونان چھے کہ حمد سنا پچ ونان انی لم اخرج عشرن ولا بطرن ولا مفسدن ولا ظالمن یہ نہ کہاں یہ سمجھے بدراس کہاں شعر فساد پھولاونے یہ نہ کہاں یہ سمجھے بدراس عشرت کرنے یہ نہ یہ کہاں سمجھے بدراس ظلم کرنے بدراس فساد کرنے نہ مولا کم کتر چونے رہاں قیام کیا چکران انما خرجت لطلب الاصلاح فی امت جدی باچس احسان پنیس بڑی باب سندیس امت اسمز اصلاح کریں یعنی یہ چا اس خرابی پودگمز آچنوانی قیام بگر کانچ چارے چھنے شہادت بگر چھنے کانچ چارے کہ امام حسین علیہ السلام جی احسان ایمان اصلاح کریں ارید ان آمر بالمارو مولا کت پٹ کرو کس چیز چھو وسیل کس چھو اصلاح کرنک وسیل کس چھو ارید ان آمر بالمعروف بس یسان عمر بالمعروف کرن نہیں نل منکر چھوز با یسان کرن طریقہ کار کیا روز مولا واسیر بسیرت جدی و عبی باشد بنا سوئی سنت رسول اللہ صلی اللہ علیہ وآلہ وسلم سوئی سنت امیر المومنین علی ابن عبی طالب علیہ السلام چھوز یسان بس زندہ کرن تین سیرت چھوز اگر معاشر اسمز اصلاح چھ کرن کردار نبوی چھ پیش کرن کردار علوی چھ پیش کرن تیلی ہے کہ جامعہ معاشر اصلاح گسید تیلی ہے کہ افرادن اصلاح گسید تیلی ہے کہ سوسائیٹی پاکیز بنید گام شہر ہے کن تیلی پاکیز بنید اصلاح ہے کہ گسید یمسات سیر نبوی صلی اللہ علیہ وآلہ وسلم سیر امیر المومنین علی ابن عبی طالب علیہ السلام اس پر کیا گسید عمل کیسے ام بگر چن کان چارے ام بگر حکن اصلاح کسی گی خوب امام حسین علیہ السلام کچھ بری امان یہ سان اصلاح کریں خودا کال سے سان کمت پیغمبر شہادت اس پانچا وری کا حجری اٹھو سفر چی یم دنیا رسول خدا صلی اللہ علیہ وآلہ وسلم نیران
تہ اکہٹ ہجری مزی امام حسین علیہ السلام شہید گسن یعنی شیٹس مزی چھ وتا ہوچ داس مزی یعنی زرہ چھ آسان قیمی ہجرین یہ چھ کیا شیٹ کین آخری رہتس مزن یم چھ ہاں رجبس مزی امام حسین علیہ السلام قیام کرن خوب اگر پانچہن ورین مز دین نشی یوتا دور رسب دے کہ ونچ فرزند رسول اس پیٹ واجب سبدان ضروری سبدان کہ امت اس نجات دین امت اس اصلاح کرن پانچہ وری گزرے تو آز کوتا حال آئیس آز کیا حال آئیس یہ چھو وچن کہ پاس یہ اصلاح کرن نمن مجالسن ہند مقصد چھوئی اصلاح کریں خدا کریں گریک رحمت شہید عارف حسین رضوان اللہ تعالی علیہ اس تم اس فرماوان امام بارگس نبرکن کیا ایسیو کیا نہ ایسیو مگر یم سات امام بارگس اندر ایسیو اچان اتیزیو سری حسینی بنان اتنا چھنو خون ناو اتنا چھنو یہ ناو اتنا چھنو پارٹی اتنا چھنو یہ پارٹی اتنا چھنو ہو گروپ اتنا چھنو یہ گروپ اتنا چھنو مولی صاحب اتنا چھنو زکی صاحب اتنا چھنو پاسکان اتنا چھنو نوا خان اچھ سری اس کیا حسینی چھ خدا سب دو اس ناو اس اگر اس آز یہ عہد کرو یتنا سی امام حسین علیہ السلام سیتن مولا اس مٹاو پنیو دلو من سوری کے اس روز صرف حسینی بنیتا سر روزو یہ پنن یہ پنن یہ بستی حضر سجاون اس حسینی کردار سیتن حسینی گفتار سیتن سجاون مولا عہد یہ حسین علیہ السلام یعنی یہ مجالس نہیں مقصد چی یہ ہے هدف چی یہ ہے غرض چی یہ ہے یس آستان بدزنی چھ بدگمانی چھ آکے کے سید بدزن چھ آکے کے سید بدگمان چھ حالا میں آسنو کن سات کان کات مانی مسکی ہین پاتی ایوان پریت کن چیز اسی کا چی یورک مانان وہ بھی کچھ انصاف تو یہ منشن یلن با مان پاتی ونیو تی مگر پانی جائے اسی لیو صرف یہ کچھ یورک مانا یہ کچھ آس کن سات دینی مسئلہ شریع مسئلہ چھ تیتنس کیا کرو تیتنس کیا کو کنسن مانی تھا نسن مگر اگر چلا ایک لٹ مون پچھے یہ ہمیشہ سن یہ کرن کہ وہاں سے یہ کا چی اور اس کا اتمانا یہ چھا ہر دارم چھے کیا چھے کیا چھے خدا کرن ایس اصلاح خدا کرن ایس اصل و ہدایت اس کی شب کے پاس یہ مائی محرم الحرام اس نو ویری شروع گا سن وال چھے خدا کرن امام حسین علیہ السلام سن پاس یہ تہندین ذہنن مز اگر بہ تیچس اللہ تعالیٰ کرن میں اصلاح اللہ تعالیٰ کرن میں اصل و ہدایت اللہ تعالیٰ کرن میں اصل چ وات ہون نت اگر میں متعلق کان بات زن چھ کران بس بخشان اللہ تعالیٰ سند وحد اولا شریک اسم بس بخشان اگر میں متعلق بات زن نت اگر بہ یہ چھس بعض افراد زن چھ گمان چھ کران پنی جائے تہ کرو میانہ خاطر دعا اللہ تعالیٰ گھس میں ہدایت کرن اللہ تعالیٰ گھس میں اصلاح کرن میون یہ واز پرن چھ فائدہ کہ میون یت ممبرس کھسن چھ فائدہ کہین کیا اگر نہ پانس گڈ یسان آس گڈ گھس میں اصلاح گھسن کیا جواب دیو پگہ امام حسین علیہ السلام نشن مجلس ہند مقصد چھ یہ ہے اصلاح کرے امام حسین علیہ السلام چھ ونان انما خرجتو لطلب اصلاح فی امت جدی با اگر دراز بدراز اصلاح کرنے پر نجات سنی سمت اس ولی اسٹی اتمام بارگس میں سمی اسٹی جمع گئی اسٹی کرو حسین علیہ السلام سے احد صرف حسینی بنیت میں نے ذہن اس میں کیا ہو اس کیا نا سوری ایک سائیڈ اس ترائید ولی اخ کنی موٹ ایک خاندان ایک پیٹ آسو بیہوان ایک گھر ایک پیٹ آسو بیہوان اس کیا بیہمو چھک رہیت کم سے کم ام بروتی ون میں ونکس ٹیچرز بہ ونا بہ سو گزارش کران گل سو گنڈان کہ مہربانی کرت ریتس مز تھیو اخ دو نسا سمن چھ امام بارگس مز سمن چھ ہر صورتس مز بہن چھ بہ بہ ہم نے میں سمجھو خود قصوروار سمجھو کریو کانس کریو تھاپ تم سات کیا جی ایک نہ یت پٹ اگر چھ خوب یت پٹ اگر چھکرے تروزو یت پٹ کوس کم ہے کہ اندے کت مقصد اس مز گسو اس کامیاب ہر کان لب پنی پنی ہیں پنی پنی ہیں لامی تو برباد گیسی بستی ایسی پیٹ اگر آز گئی اگر اس آز کیا دین داری چھا ایسی یہ کم اس سے جن یہ چھا ایس پانو کیا کینی چھ والدین نین یہ بزرگان ہیں چھ بزرگان ہیں
تمن يل پٹھکن کنی کاتس آسان تلی ایک یہاں بنیت ہے تلی ایک گام روشن گسی تلی ایک بستی یم ناو روشن گسی تن اگر اس یسان چا آئند پن نسل آباد وچن اگر اس یسان چا دیندار گسی نسل روزن یہ تو ونی میون گھر کے روز بچ تم سات اگر نبر کے سارے کنی گھرس ناراست میون گھر کے بچ یا مینس گھرس اگر ناراست تہج گھر کے بچن کت پہ انسان یم سات گھرس چھ نار لگان اس کیا جیوان سو بڑاونے اس کیا جیوان سو چھت کرنے تاکہ سن گھر گسن محفوظ روزن خوب اگر انسان برباد گو اگر جوان برباد گو اگر بچہ برباد گو اتنس کیا چھ اسی فکر آسان یہ نارا اتنس اگر لوگ یا لگ مینس گھرس تہ کت تکن گج کرنے میں تکن کت گج کرنے مگر عزیزان محترم یہ چھ سون ام سن ہکن اصلاح گست میں اگر یم خامی چھ مے مز میان خامین کس کر اصلاح بہ کرکھ نا پانے مینس گھرس مز کم مشکل آسے تات کس کر اصلاح سہ چھ مے کرن اصلاح مگر تو نشاندی کرو تو ونو کہ آن سا یت پہ مے چھ ام برو تہ تہ ونمت اگر تہ مین کور میون نیچو نبر کن وچھون غلط حرکت کران تی تروس تاف بلا کھوسن وسن برائی کیاز یہ گام اکہ خانوادک پہ غلط وچھو کر تی ثنس تھاپر تہ ہیکن کان کی ون کس ضرورت چھ تہ ون چاہے مین کور آ چاہے ہتا مین بین آس مین خاندارن آس مین نیچو کچھ غلط کران تی کروس بکر غلط یو سیود مہ کرو پت پت مہ ونو برو کم ونو غلط اس یہ کران یہ غلط ٹھیک یل مے اصلاح کریں تہو بیس ون سمس ون ہمس ون سم سی مہ گھس مے اصلاح کن گھس اصلاح ممکن بس غلطی کران ممکن بس اشتباہ کران مگر یم سات نہ تہ مے آگاہ کرو کہین بس دپ پن کہ بس ٹھیک کران خوب یل بہ ون بس ٹھیک کران مے کت گھس اصلاح یل مے پنہ جائے مگر تہ چھو سن بس ونان پگہ رٹو بہ حضرت زہرا سلام اللہ علیہ نشن اکہ اکہ رٹو پتو پکت چھو کران مگر برو کن ونو نہ بہ لور ہت وتھ نہ کی بہ لائے نہ وتھ نہ کی کرو مے نشان دی کیژا غلطی کیا چھ بہ کر پنس پانس اصلاح کر بہ مگر یہ ماہ محرم الحرام امہ خطر اصلاح خطر لہذا خداوند عالم دین سارنی پنن گرن پنن پانن پنن اولاد اصلاح کرنک توفیق بحق بر محمد و آل محمد صلوات. نو مجلس چھ اصلاح ذریعہ خلوص سان آگو یہ کہ انسان آو کامیا والا کہ ہاں مگر دروازہ پہ ووت اتی کور کس کے حسینی بن دم خلوص اخلاص صرف لواجہ اللہ اسیو یوان صرف اسیو لواجہ اللہ یوان پتہ یہ تہ عزادارن کہ مد تریشدہ ورن ات کتیا ثواب چھ عزاداری چھا زیادہ ثواب کن عزادارس خدمت کرنس چھ زیادہ ثواب اگر اس ونو ثواب ممکن چھ عزاداری مز گس مے کیا ریاکاری گسم مگر عزادارس خدمت کرنس مزن کیا چھ اسی مشراوان یم سات ایران عراقس دون ملکن جنگ اوس صلوات پیری بر محمد والے یم سات دون ملکن جنگ اوس یم سات شہید عباس بابا یہ پائلٹ اوس یم سات پائلٹن ہن ضرورت اوس جنگس مزن ایکشن کرنچ تم سات چھ شہید عباس بابا یوان دمن دپان چھ مے دیو سا اجازت دہن دہن چھٹی محرم کین دہن دہن چھٹی امس مون کھن دوس اگر ہیکی چھٹی دی سو گو امام خمینی رضوان اللہ تعالی یم سات یہ امام خمینی رضوان اللہ تعالی سن خدمتس مز سیوان دپان سہ آگ مے عرض دنس کیا سا دنس مے دہن دہن چھٹی ضرورت محرم کین دہن دہن
دونس ملوکیت حالت است مازن تو چو چوتی مگان تو تو کیا چه کارن دونس مولا آگمینی میشن کانتیس کام کارن که بچس اکیس دور دراز گام اسمز گسان تاکیم ازادار چا آسان بچس آسان تی من پیال چلانی من دهان دوان تو چو پایلٹ اشنا بازن کانسی اگر کستان جامع از برمت سے یہ ایک نی پیال اس اتھ لگیت که میشه الرجی گسان یہ ایک نی اتنی سموار تلیت یہ ایک نی تریش بطل تلیت یہ ایک نی ہوتلے میشه الرجی گسان خبر کیوں تخو سینی چھے یہ چھونا پائلٹ چھونا یہ بڑی اس عہدس پیٹھن دبان چھس بچس تات گاو مسمز گسان یہ میں زانی بچس تات آسان چھے من پیال چھلان تو پر امام خمینی رضوان اللہ تعالی کیا چھے مسنن دبان چھس باہد دیمائی چھے دہن دون پر چھٹی مگر ایک شرط اس پیٹھ کات شرط اس پیٹھن نصف ثواب چھی میدین یعنی یوتا بود ولی عمر مسلمین مرجع عظیم شان یمزن دنیا بدلو یمزن یلوس یاوس شرک و غرب اس تے ون لا شرک ولا غرب اسلامیہ اک نو نظام انتے وجود اس منزن اس کاغذن مزن سن وجود اس منزن مگر یہ چھ ام سنا بدیمائی چھ چھٹی مگر ہاں آتھا تو من نصف شریف یم پیال چلنا ستا اتنا سا اس مین نیتی کران دعا کران ایس مجھ سمجھان یہ اول سا اور چی چاہے تا اور پاک سا یعنی ایشن عظمت حسینی سمجھ مز گیم دن ایس عظمت حسینی یہ سمجھ عظمت ازادار تاری فکر ازادار سنس خدمت کرن چا این حسین سنس خدمت چو کران مگر یہ نفس میں دی اجازت ہاں نفس دی اجازت کہ اسیمو سری تا یتیمان بارگز صفحی کرو آت کیا از کرن کستان جوانی کیا از کرن صفحی اسیمو سری دبو نا ایسا چپاگا حضرت زہرہ سلام اللہ علیہ وسلم یا زہرہ یہ گروز بڑھ خراب گوند ایس کری ایس صفحی نایی که پونس پین پندہ شت روپی پین نبری میز دین تا والا سا یت کر امام بارگز صفحی یہ ہے چھے حسینیت دین داری چھے یہ ہے پت کت رو سا عبادت کت رو اخلاص کت رو کہ یہ اتنے سے اس پر پونسی دن نبری میں سنفرت سکاتا ہے اس امام بارگز صفحی اس کہتے ہیں اس میں رائے میتن یعنی میں نے خطر سی ذلت رسوئی بخدا کہ باون پنس پانس حسینی وانے اور پتا اس امام بارگز میں صفحی آئیس کریں تاہم خطر دن نبری میں سنفرت روپی دن تو راستہ کارسا صفحی اس ثواب کہتے ہیں یوس وہ آزادار اس پائلٹ سہمان چھٹی بگا سے پیال چھلنے تائٹنے چھتنے سے میں زان نہیں ایسی زانی محترم تھوڑ سے پیامو پائیس ہوشار گسو بیدیر گسو اصلاح چھنے کریں امام حسین علیہ السلام یہ لئے اصلاح چھے نمن مجالس ہیں مقصد چی ہوئی اصلاح کرن کت پر جو آگئی کوسری یمزن امام خمینی سے سیاسن مصیبت پران تاید نسن سکیت پر منان دبان یہ لحظہ میں ایک شب کیم بائچ آئی دوبام ایست پر سید نسن مصیبت کیا استیاسا وادو امام صلی اللہ علیہ السلام دو تا میرا یمچھ لاکٹ بائچ دماغ میں چھونے ٹائیم کی ہن پات ونم بے نمز میں چھونے ٹائیم کی ہن یہ لتی موتی کوری اسرار بگوس مجبور تین دیسن میں بس چلو باسا یم یم ٹائیم کوب یم ساد بر بوس ٹائیم تو میں آسا پور ون یہ کچھ منٹن پورم ایم پتہ سب بیوٹس بھائی یہ محسن چائے میں لکھا میں چھن ٹائمی دو بک نسے چائے چھی چین تیم لوگ یہ اکن تو میں سن چائے ترائی تھی ایم بیتھو سائیڈ اس تو پان بوٹس اس تو دراز یعنی واقعن چھ انسان اس کیا تھر تھر اچان نا فوج میں زہرہ سلام اللہ علیہ آئیس وچھان مگر گریبانہ آئیس وچھان میں چھن یہ چپانن کہن نا اہم نظر آئیس وچھان نا حضرت زہرہ سلام اللہ علیہ آج آمس امام بارگز مزن مگر غربت کس عالم اس مزن دبانا اس نوم کچمی ہے ایم بچو اچھا خواب اس مز دبانا اس حضرت زہرہ سلام اللہ علیہ دبانا اس عزیز روز چھنے سے عزیز مصیبت سے پر یہ چھنے قبول کی ہیں یا زہرہ میں کہتنے اس گئی گالتی میں کہتنے اس گئی گالتی میں کیا کر دونس کیا جی چو گوکن خدای سندی خطر گوکن تیمن نشن کی ہیں چنا گوکن تیمن نشن خدای سندی خطر اگر چو خدای سندی خطر تیمو بچو وانی چو وانی تیمن عد کیا
ییل سے تیمو مجبور کرک دمت من چھ میں مجبور کرا واسطہ چھ دیوان اد گوکس لہذا یم چھ اس قبول ہیں اسن باس کے اس ایت نست بو قبول نہ اخلاص خلوص چھ نہ من شبن اندر یہ خلوص او پاسنا د باچس کوثر کوثری سو چائے چھنے ترائیت سو ہس میں پانے واتا بنام یا زہرہ اسی شیعہ آمدین نمی نفس سے اصلاح کرن دیدی امساد نے انسان اس نے چھا عط لگان کنی کور لگان کنی اس یرچ گزا سج پت ماجے آلو کر یا زہرہ یا زہرہ کرو اس کن اس توجہ کر نظر کرو کر ٹھیک سے ایسی کتا کار ٹھیک سے ایسی کتا کار بیبی کی اتنا ضرور ہے اشتیو نظر کرم ضرور ہے بیبی بیبی ایسی پار چین گمیت ظلمت چی ایس پار ترائیمت سیٹیو تن نفس اچی چی ترامت ایس پس پارنو کری تن وجن اس ہیکان تشخیص دیت خدا کیا چی یسان امام کیا چی یسان حضرت زہرا کیا چی یسان مگر بی بی آچی سے اس التماس کر حسین مظلوم کربلا سند پاس بی بی آس کر اس کو نظر کرم کر بی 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 یہ مجھے چینس دربار اس کو رجوع کو سرک رو گئی شفا میلے ہوگی من مرزن یم چی بیمار حضرتش بیمار چی کینش بغزی چی بیمار چی بی بی ایشی آس آبتن شفا رات دے یمن مرزن دوا رات دے بی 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 کار ایس کو نز نظری کر السلام عليك يا أبا عبد الله وعلى الأرواح التي علت بفنائك عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار ولا جعله الله آخر العهد مني لزيارتي السلام على الحسين وعلى وعلى فدا سبدا وسن نامس كوتا مي چرچت وسن نامس كوتا عرب تبيلا آس کرو گوڑنی کس شہید سنزی کریس گوڑنک شہید چھو کر ملوک سگو مسلم بن اکیل یم ساتھ مسلم چھو کوپس بس یوان ساتھ جی ساس شفایت کرار مگر شامک وقت چھو آتان دان نفر چھو آسات نماز شام کوفتن پریت چھو وچار مسلم کن چھن سری چھو آنی و سکید قربت اسیر قربت اللہ
آز تہ چھنا طاقوت یہ کران بڑے نوان رٹ باقی خوف تراؤن خطر آنی سند بوڑ قبیل یم سات مسلم کوچ پت کوچ پھیران اگر یت کندس مزدور امکان تراؤن سہ کت گھس تمس کت پتہ کپر وات مسلم اس نے وات بیلان کوچ پت کوچ دشمن سند خوف تام ووت اکس دروازس پٹھ اتی اس جناب تور روزان یمس نہ پر یمس فرزند اس نبر سس یوان نظر فرزند بام اتی وچن مسلم بیت براندس پٹر دبنس مومن امیدیت تریش دام یہ جناب تواچ گسان یہ چھ آب انان امس کتن یہ چھ چوان ام پتی واپس اچان یل کیا ٹائم واپس نیران یہ چھ وچان مسلم سیتی دبان چھ سکوس چک سکا چک چک چکیا چک نگر گسان تم نے بکے چس کو پک روزن وال بکو تھے کہ گیسے تر میں چن گرے تو رس جگ نہ کو بس مزرز تم نے نہ دو سکائی روزن تم نے حسین سناو چت بوز حسین سناو چت بوز تو بچس تو دی سفیر مسلم چس بے یہ بوزن اس امس بی بی ہندی چھ ونا امس تھی چھ میون باد امام آنن مسلم اندر مسلم ترو جائے نماز نماز چھ پران یہ تی رات کیت گر سمن از آواز آئے مسلم گو کڑا جائے نماز وٹن تو آچس ونا چکت نیرک دبن ظالم آئیمو کر گیر مے چھ برداشت گسان یم اچن اندر چکر دے بے حرمتی تو آچس ونا مسلم یوئے چنا وقت دفاع کر ڈک مگر مسلم چس ونا اشی ہاشمی اچن برداشت گسان کی دبس مسلم ژے گوئی نہ یہ برداشت تو کس مومنہ سندس گھرس مزا چھ دشمن کاش کربلس مزا آس کسر آشورا پچھا تم ملون کت پٹ اس قیمن آسان بی بن لوٹ نوار مسلم مسلم چانس گردس ایسن سلام اگر مسلم اگر کربلس مز وچ آس کچھ شیر خدا سز ٹوٹ کور کیا اس کرا کئی مز وز آسا تیرے ام پتہ یم سات مسلم نبر درو مسلم بس یم سات چپر عمل گئی تو مسلم کرو کثیر ابن زیادس نشٹوک دبس کر ابن زیادس سلام دونس بکر نمس سلام یہ چن میون امیر میون امیر چو حسین بچس تمس پرسا سلام کر دبس مسلم ساری جدا کرن دب نہ کرو مگر حسین سلام کرن بکس سلام دبس حسین پش پیٹ پیک یک بون لائی نئی چون جسم لائی نئی رازی نئی کرن کوف کین کوچن کلین یک پھر ناون دب نہ بکرن حسین اس بگر سلام جلادن دیتو کھوکم نیون یور یم سات پاجس پیٹ نیوک مسلم دونک مے دیو اجازت سرکس نماز پر نماز پر مگر سلام کرن مدینہ کے سمیر سوا حسین السلام علیک یا ابا عبداللہ اگری سلام کرنا ساگ وائٹ گس میں اور سر جدا
بس یتھے یوت یم سات سلام کرن حسین سر آو جدا کرن مسلم سن بدن آو بون لائن تا تائر اسمان کرن کوچ پت کوچ آو فرناؤن مگر یم سات امام حسین وچوس پکان بوزن کہ مسلم حس آو شہید کرن زینب ای کبرس ونن مسلم سس کور انتر بریش یم سات مسلم سس کور انہنات کالس پر تو نسات تنس بابا چچ بابا آشی یتیم انہید پوٹ یوانات تو اے مسلم سسٹر جگر کور تو اچھو آئی سے آت تاؤنا مسلم آئی شہید کرنا کاش وچھا کازرت سکینہ کتال اسمز اسکربل اسمزن یم سات بابا شہید کرنا تو اجیان ایس لائیان حضرت سکینہ یتیمی اگر زان سزان حضرت سکینہ Thank you.
يعني